تُہ چھوا بچن ژھنان مسجدو منز نیبر کڑتھ یہ چھو بدقسمتی ہنز علامت یتھ مسجد منز نہ بچ آسن بڑ بار بدقسمتی ہنز علامت بچن کریو عادت گندن کھیلنے دو تھو پت کن صف اتھے پٹھ گندن تم مگر کم سے کم یمن تر فکر سون مول کیا چھ کران یتھ مسجد اہندس اعزازس یمن کور عزت تیوتاہ رسول اللہ صلی اللہ علیہ وسلم تہ چھ پتہ اس بچ چھنا ودان مسجد منز لال ٹوٹ چھ ونان ام ٹوٹ ہو ژٕ بس نہ انزن یہ کپوت یا کیا تھام ون ناس ناو ون نہ انزن یہ مسجد منز ڈسٹرب کر تہ چھ پتہ یہ ڈسٹرب اس نا مسجد منز کر یہ بچہ یہ اس نا ودن ہوان نبی برک صلی اللہ علیہ وسلم کتہ نماز زیٹھ پران تم اس مخصر کر ام سنز عزتس منز دپان امس بچس گھن تکلیف واتن ییتہ رکایک بچہ نمازو نشن یہ چھ بوڑ بار گناہ واللہ عبداللہ بن عباس یس بہ قول سنا تا ذکر کر تہ چھو پتہ یہ چھ مسلمس منز کی حدیث روایت کر مگر یہ چھ ونان باسا اوس سمجھان یہ اوس نماز پہ اوس مسجد منز نچان صفن منز یہ اوس صفن منز آسان نچان یلی حسنین رضی اللہ عنہما اک دو آئے تمن اس وزل پلو شاید وزل کرتا اس لگت امی آئے تم آئے تمن ہتم دب ہو لگن مسجد منز آسان چھ ٹھوکر لگان نبی برک صلی اللہ علیہ وسلم خود ویر پہ بون تمن تو تلنے تو چھوا بچن سنا مسجدوں منز نیبر کڑت یہ چھو بدقسمتی ہنز علامت یتھ مسجد منز نہ بچ آسن بڑ بار بدقسمتی ہنز علامت بچن کریو عادت گندن کھیلنے دو تھو پت کن صف اتھے پٹھ گندن تم مگر کم سے کم یمن تر فکر سون مول کیا چھ کران یتھ مسجد اہندس اعزازس یمن کور عزت تیوتاہ رسول اللہ صلی اللہ علیہ وسلم تہ چھ پتہ اس بچہ چھنا ودان مسجد منز لال ٹوٹ چھ ونان ام ٹوٹ ہو ژٕ بس نہ انزن یہ کپوت یا کیا تھام ون ناس ناو ون نہ انزن یہ مسجد منز ڈسٹرب کر تہ چھ پتہ یہ ڈسٹرب اس نا مسجد منز کر یہ بچہ یہ اس نا ودن ہوان نبی برک صلی اللہ علیہ وسلم کتہ نماز زیٹھ پران تم اس مخصر کر ام سنز عزتس منز دپان امس بچس گھن تکلیف واتن انوک مسجد منز پرنو گندن کہین چھ پرواے مگر مسجد منز یہ اکہ دہ گندن دمہ دہ گندن تریمہ دہ گندن ژورمہ دہ آس یمن پانے یمن چھ پانے بچہ یکدم یم چھ نقال آسان یم چھ یکدم کران یہ حض یہ یکدم امٹیٹ کران کہ یکدم دیوان سو نقالس ہچت کہ اس کیا کر تھی وچھو تہ چھو پانچن منٹن دیو بچس اتھی موبائل سوری درایو کھولت تمس آسان سوری پتہ چن تگینی مین تگینی کیاز یم چھ ذہن تہ آسان یم چھ ذہن آسان صاف یہند ذہن گوس نہ دم ول بہ نیرے حالس یہ رٹ ژٕ موبائل واے فائی تراوے یل یہ انوک مسجد اندر یمن دیو مسجد ہند مسجد ہند عزت مسجد ہند احترام ہچنوک یم تیل گچھو تہ مسئلہ حل.